السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على سيد المرسلين وآله الطيبين الطاهرين وأصحابه الميامين المنتجبين وعلى سائر أمته أجمعين. آز چھُ 6 ذی الحج۔ یہِ ماہِ ذی الحج چھُ واریاہن رٕتٮ۪ن تہٕ مۄلٮ۪ن ساعتن تہٕ دۄہن ہُنٛد حٲمِل یہِ رٮ۪تھ، یتھ منٛز زن عظیٖم واقعات عشاقن ہٕنٛدۍ یتھ صفحۂ کائناتس پٮ۪ٹھ واقع چھِ سپدیمٕتۍ۔ ییٚتھۍ ماہِ ذی الحجس منٛز چھُ حضرت ابراہیم خلیل الرحمان علیٰ نبینا و علیہ الصلوۃ والسلام، بیٚیہِ تٔمۍ سُنٛد فرزند حضرت اسماعیل ذبیح اللہ علیہ الصلوۃ والسلام عشقہٕ کِس، کتھ؟ عشقہٕ کِس امتحانس منٛز پاس تہٕ کامیاب گژھان۔ یِم چھِنہٕ گژھان مکتب کِس امتحانس منٛز پاس کینٛہہ، سکوٗل کِس امتحانس منٛز، کالج، یونیورسٹی ہٕنٛدِس أکِس مقید سیلبس کِس امتحانس چھِنہٕ پاس گژھان۔ یِم چھِ گژھان عشقہٕ کِس امتحانس پاس۔ توے چھُ علامہ اقبال دپان، یہ فیضانِ نظر تھا یا مکتب کی کرامت تھی۔ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھلائے کس نے اسماعیل کو آدابِ فرزندی۔ یہِ اوس فیضانِ نظر۔ یِمن امتحانن منٛز چھُ کامیاب گژھان نظرِ سۭتۍ۔ یِمن امتحانن منٛز چھُ کامیاب گژھان نظرِ سۭتۍ۔ حضرت اسماعیلن دور سر، حضرت ابراہیمن لٲج شراکھ، مگر پروردگار عالمینن فرمووُس، قد صدقت الرؤيا بالحق۔ اے ابراہیم، پنُن خواب کوٚرُتھ حقیقتن پوٚز۔ یِمنٕے امتحانن تہٕ آزمٲیشن منٛز یِم کامیاب چھِ گژھان۔ توے فرموو پروردگارن پتہٕ أمۍ سٕے حضرت ابراہیمس۔ کٔمِس؟ حضرت ابراہیم خلیل الرحمانس۔ کیٛاہ دپان؟ دپان پروردگار، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ، ییٚلہِ پروردگارن حضرت ابراہیم آزموو کینٛژو کتھو سۭتۍ۔ یہِ بٔڑ کتھ ٲس یِہے، کیٛاہ؟ شراکھ لاگٕنۍ۔ بحکمِ حضرت 90 وُہرِس مٲلِس۔ 90 وُہرِس مٲلِس دوٚپُکھ، 9 وُہُر یا 10 وُہُر بچہِ۔ أمِس چھے ژےٚ شراکھ لاگٕنۍ، ییٚمِس نیٚچوِس ژھاین تہٕ گرٛاین وٕچھان چھُ حضرت ابراہیم۔ مگر حضرت ابراہیمس کوٗتاہ چھُ عشق غٲلب۔ یِمو کٔر شراکھ۔ أمِس دوٚپُکھ، نیٚچویا، مےٚ دیُت پروردگار عالمیٖنن حُکم کہِ بہٕ لاگے ژےٚ شراکھ۔ 9 وُہُر شُر کیٛاہ وَنہِ وۄنۍ؟ 90 وُہرِس خمیٖدٕ کمر مٲلِس کیٛاہ وَنہِ 9 وُہُر شُر؟ یا أبت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ مالیا، یہِ حُکم کوٚرنَے تہِ کر۔ مالیا، یہِ حُکم کوٚرنَے تہِ کر، ستجدنی ان شاء اللہ من الصابرین۔ عنقریب اگر خداین یوٚژھ، ژٕ لبکھ مےٚ صبر کرن والٮ۪ن منٛز۔ اوے اوس یہِ فیضانِ نظر۔ کیٛاہ اوس؟ ییٚلہِ حضرت ابراہیمن یِم امتحان پاس کٔرۍ، فأتمهن، قرآن دپان یِم کٔرۍ یِم تمام امتحان تمام۔ قال، خداین دوٚپُس امہِ پتہٕ، إني جاعلك للناس إماما۔ اے ابراہیم، وۄنۍ بناوتھ ژٕ بہٕ خلقِ خدا خٲطرٕ، تمام عالم کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ بوٚڑ امام۔ آیہِ امامت عطا کرنہٕ اتھ خاندانِ ابراہیمیس۔ پیغمبری ٲس آلریڈی عطا گٔمٕژ۔ بعض چھِ دپان امامت تہِ گٔے پیغمبری۔ اگر امامت تہِ گٔے پیغمبری، مگر پروردگار چھُ امامت برونٛہہ تہِ حضرت ابراہیمس سۭتۍ از روحِ وحی کلام کران۔ پتہٕ چھُس وحی ہٕنٛدے ذٔریعہٕ دپان، "انی جاعلک للناس اماما۔" یہِ تہِ چھُ پیغمبرس وحی ہٕنٛدِ ذٔریعہٕ دپان، اے پیغمبر، بذریعہ وحی چھُسَتھ وۄنۍ آگاہ کران، وۄنۍ بناوتھ امام۔ کیٛاہ چھُس کران عطا؟ امامت۔ پتہٕ امامت کیٛاہ گٔے؟ اتھ چھُ علامہ اقبال سانہِ دورُک شارح قرآن۔ سانہِ دورُک شارح قرآن۔ ییٚمِس پانس مُتعلق پانے دپان، سرآمد روزگارِ این فقیری دگر دانای راز آید ناید۔ دپان فقیرا اکھ چھُ بارسس آمُت، کیٛاہ پتہ میٲنۍ کتھ بوٗزِو، کیٛاہ پتہ مےٚ پتہٕ پگاہ بدل کانٛہہ رازدارا یی یا مہ یی۔ نسیمے از حجاز آید ناید، کیٛاہ پتہ پگاہ حجاز پٮ۪ٹھ ہوا دکا یی یا نہ یی۔ تِم چھِ یِوان، تِم چھِ لگاتار یِوان، مگر کیٛاہ پتہ یورٕ آسہِ نا تِم کُلۍ، یورٕ آسہِ نا تِم کُلۍ، یِم یِمو واوٕ گرٛایو سۭتۍ پانس منٛز تِم کوپلہٕ، پانس منٛز تِم سۄ پھٕلے امہِ واوٕ گرٛایہِ سۭتۍ پٲدٕ کران۔ تہٕ علامہ اقبال چھُ اوے ونان، امامت کیٛاہ، امامت کٔرٕکھ حضرت ابراہیمس؟ یا امام کُس گوٚو؟ کیٛاہ؟ امام کُس گوٚو؟ کُس گوٚو؟ قوم کیا ہے؟ قوموں کی امامت کیا ہے؟ اس کو کیا سمجھیں گے بیچارے دو رکعت کے امام؟ علامہ اقبال چھُنہٕ دۄن رکٲژن نمازِ تحقیٖر کران، حقارت کران کینٛہہ، مگر یِمو پنُن اوزکے چھُ بنومُت، یِمو پنُن رزق تہٕ روزگارٕے چھُ بنومُت زٕ رکٲژ نماز، تِمن ہیٚکہِ نہٕ یہِ زٕہٕے فِکرِ تٔرِتھ قومن ہٕنٛز، اقوامِ عالمٕچ امامت کیٛاہ گٔے۔ بہٕ سوزٕ، مےٚ کیٛازِ کوٚر یہِ امامتُک تذکرٕ؟ شاہ ہمدان چھُ گُل امے امامت کہِ خاندان۔ شاہ ہمدان چھُ گُل امے امامت کہِ خاندان۔ امے امامت کہِ خاندان۔ یس، مےٚ دوٚپ، یتھ ماہِ ذی الحجس منٛز چھِ واریاہ، واریاہ دۄہ۔ یہِ تہِ چھُ اکھ دۄہ، ییٚمہِ دۄہ امامت قٲیِم گٔے۔ کیٛاہ؟ حضرت ابراہیم امام آو بناونہٕ۔ بوزان چھِوا؟ ییٚتھۍ رٮ۪تس منٛز چھُ 18 ذی الحج۔ ییٚتھۍ رٮ۪تس منٛز چھُ 18 ذی الحج، ییٚمہِ دۄہ غدیٖر کِس مٲدانس منٛز رسوٗلِ پاکن صلی اللہ علیہ وآلہ وسلمن کم و بیش 124,000 صحابہ کبار رُکٲے غدیٖر کِس مٲدانس منٛز۔ کِتابہٕ چھِ بٔرۍ بٔرۍ امہِ حدیث سۭتۍ۔ امہِ پتہٕ روٚٹُن حضرت علی مرتضیٰ سُنٛد دستِ مبارک پننِس دستِ مبارکس منٛز۔ امہِ پتہٕ دوٚپُن، "من کنت مولاه فہذا علی مولاه"، یس بہٕ مولا، تس علی تہِ مولا۔ کتہِ ؤژھ امامت؟ کتہِ بیٖٹھ امامت؟ انی جاعلک للناس اماما۔ اگرچہ پیغمبری اختتامس وٲژ ختمی مرتبتس سۭتی صلی اللہ علیہ وآلہ، مگر امامتُک سلسلہٕ تا قیامت رُکہِ نہٕ کینٛہہ۔ یوٚتامَتھ امام مہدی علیہ السلام تہِ ظہوٗر کرن، حضرت صاحب زمان تہِ ظہوٗر کرن، توٚتامَتھ تہِ روزِ امامتُک سلسلہٕ جٲری۔ بوزان چھُوا؟ تہٕ یُس ٲخری امام آسہِ مہدی دوران، سُہ تہِ آسہِ أمِسٕے علی مرتضیٰ سُنٛد نیٚچوٗ۔ ییٚمِس پتہٕ حضرت عیسیٰ، حدیث چھُنا؟ ییٚمِس امام مہدیَس پتہٕ، یِم دپان یہِ علی کیٛاہ گوٚو، علی گوٚو یی۔ ییٚمِس علی سٕنٛدِس نیٚچوِس امام مہدیَس پتہٕ حضرت عیسیٰ تہِ نماز پرِ۔ پیغمبر خدا تہِ نماز پرِ۔ تٔمۍ سٕے چھِ امام مہدی دپان، تٔمۍ سُنٛدُے مول گوٚو شاہ ولایت علی مرتضیٰ۔ ہاں؟ فبأي آلاء ربكما؟ کم کم خدا صٲبنہِ نعمت جُٹلٲیِو؟ کمن کمن فضیلتن ترٲیِو پردٕ؟ یِم گٔے تِمے۔ یہِ غدیٖرُک اعلان تہِ چھُ ییٚتھۍ ماہِ ذی الحجس منٛز۔ لہذا مےٚ دوٚپ، اوے یہِ ماہِ ذی الحج چھُ سٮ۪ٹھاہ فوٲیدن پٮ۪ٹھ مشتمل۔ یہِ ییٚتھۍ ذی الحجس منٛز، 10 ذی الحج گوٚو عیٖدِ قربان، سۄ ٲس اسماعیلس تہٕ ابراہیمس آزمٲیش۔ مگر پروردگار عالمیٖنن کیٛاہ دوٚپُس؟ دوٚپُن، "وفدیناہ بذبح عظیم۔" اے ابراہیم، بس، چٲنۍ آزمٲیش گٔے پوٗرٕ۔ اسماعیل، چٲنۍ ڈیوٹی تہِ گٔے پوٗرٕ۔ ژٕ گژھکھ نہٕ ذبح۔ اتھ ذبح گژھنس دِمہوے بدل۔ فدیہ دِمہوے۔ فدیہ گوٚو زُوس بدل، زُو دِمو بدل۔ گژھ، ژٕ گوٚوُکھ بری۔ بدل کُس تامتھ چھُ پرٛاران یُس وۄنۍ چانہِ بدلہٕ زُو دِیہِ؟ بدل کُس تام چھُ پرٛاران یُس چانہِ بدل زُو دِیہِ؟ یہِ کُس دِیہِ؟ ہوٚتہِ تہِ چھُ فیضانِ نظرٕے۔ کتہِ؟ ابراہیم تہٕ مکتبٕچ کرامت نہٕ کینٛہہ، بلکہِ فیضانِ نظر۔ ییٚتہِ تہِ چھُ سُے فیضانِ نظر۔ وۄنۍ دی یِہوٚے زُوَس بدلہٕ زُو کُس؟ حضرت امام عالی مقام سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ امی علامہ اقبالن دوٚپ بیٚیہِ، دوٚپُن، "اللہ اللہ بائے بسم اللہ پدر، مانعِ ذبحِ عظیم آمد پسر۔" دپان، اللہ اللہ، مٲلۍ سُنٛد نیٚچوٗ اتھس تھپھ کٔرِتھ الف تہٕ بسم اللہُک بیٚیہِ پرناوُن۔ مول کُس چھُ؟ شاہِ ولایت۔ پرن وول کُس چھُ؟ اللہ اللہ بائے بسم اللہ پدر، مانعِ ذبحِ عظیم آمد پسر۔ اوے کوٚر نیٚچی، أمۍ مٲلِس نِش قرآن پرن وٲلۍ نیٚچی، أمۍ کوٚر اسماعیل سُنٛد ذبحِ عظیم کربلاہس منٛز ادا۔ مگر یہِ تہِ اوس فیضانِ نظر۔ بیٚیہِ آو شاہِ ہمدان۔ شاہِ ہمدان چھُ أمۍ سٕے امام عالی مقام سُنٛد اولاد۔ ییٚمِس روایتس منٛزٕے، ییٚمِس خوٗنس منٛزٕے، ییٚمِس خمیٖرس منٛزٕے انقلاب آسہِ، ییٚمِس تخمس منٛز، ییٚمِس تخم سٲزی انقلابٕچ، مصطفوی حسینی انقلابٕچ آسہِ۔ بے شک۔ توے اوس مےٚ عادل صٲبن دوٚپ، اسلام چھُنہٕ رسمن اسہِ مذہب کینٛہہ، اسلام چھُ دیٖن۔ بے شک۔ اوے دِژ نہٕ شاہِ ہمدان صٲبن صرف اسہِ نمازِ ہٕنٛزٕے یوت تلقیٖن کینٛہہ، بے شک۔ روزن ہٕنٛزٕے یوت تلقیٖن کینٛہہ، بلکہِ شاہِ ہمدان صٲب کیٛاہ اوس؟ درویش و سلاطین را مشیر۔ علامہ اقبال دپان، یہِ چھُ بڑٮ۪ن بڑٮ۪ن درویشن، سلطانن مشورٕ دِوان۔ ییٚلہِ فیروز شاہ تغلقس تہٕ کٔشیٖرِ ہٕنٛدِس بادشاہس سلطان شہاب الدینس پانہٕ ؤنۍ لڑٲے گٔے، سرہندس منٛز چھِ یہِ لڑٲے گٔمٕژ۔ سرہندس منٛز بنے جنگی فوجی صفہٕ آیہِ بناونہٕ۔ شاہِ ہمدان ووت، دوٚپنکھ، تُہۍ چھِو دۄشوے مُسلمان۔ مُسلمان بادشاہ گوٚژھ نہٕ مُسلمان بادشاہس سۭتۍ لڑُن کینٛہہ۔ شاہِ ہمدان چھُ درویشن تہِ مشورٕ دِوان۔ شاہِ ہمدان چھُ انٹرنیشنل پولیٹکسُک تہِ مشورٕ دِوان۔ بے شک۔ شاہِ ہمدانن بنوو نہٕ خانقاہٕے یوت کینٛہہ، تٔمۍ کوٚر یہِ تہِ، نکل کر خانقاہوں سے ادا کر رسمِ شبیہ۔ کپٲرۍ کپٲرۍ کھٔتۍ ہٹھ شاہِ ہمدانس۔ بے شک۔ دیٖنِ اسلام کِس ترویجس تہٕ تبلیغس منٛز۔ گویا فکرِ توٚر، یتھ رٮ۪تس منٛز، ذی الحجس منٛز چھِ واریاہ عظیٖم واقعات گٔمٕتۍ۔ بٔنی ہما اسہِ کٲشرٮ۪ن خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ عظمتُک تہِ نِشان یہِ ذی الحج، 6 ذی الحج۔ یِہوٚے 6 ذی الحج چھُ یومِ وصال حضرت امیر کبیر رحمت اللہ علیہ۔ مےٚ چھُ پتہ گرم گوٚو واریاہ، مگر تُہۍ کٔرِو برداشت۔ بے شک۔ حضرت امیر کبیر میر سید علی ہمدانی، 6 ذی الحج چھِ تِم کٔشیٖرِ پٮ۪ٹھٕے آسان واپس گژھان۔ مورخن ہٕنٛدۍ گُفتہٕ، گۄڈٕ دَپہٕ بہٕ حضرت امیر کبیر میر سید علی ہمدانی، مورخن ہٕنٛدۍ گُفتہٕ چھِ حضرت امیر زامٕتۍ 714 ہجری منٛز۔ بعض چھِ دَپان 713 ہجری، بعض چھِ دَپان 712 ہجری، مگر مشہوٗر چھُ 714 ہجری۔ پتہٕ چھِ حضرت امیر کبیر دُنیہکِس رُبِ مسکوٗن، رُبِ مسکوٗن گوٚو دُنیہُک، یِم پرٛٲنۍ مُسلِم جگرافر ٲسۍ نا، المسعودی ہیوٗ، باقٕے ہی، یِم ٲسۍ دَپان دُنیہُک ژوٗرِم حصہٕ چھُ یہِ ہسا یہِ خۄشکی، باقٕے چھُ آبٕے آب۔ توے تھوٚو یِمو تَتھ ناو رُبِ مسکوٗن۔ تہٕ یِم دَپان حضرت امیر چھُ دُنیہکِس خۄشِک حصس، أمۍ چھِ ترٛےٚ چکر کٔرمٕتۍ دُنیہکِس رُبِ مسکوٗنس منٛز۔ حضرت امیر چھُ دینِ اسلام کٮ۪ن تبلیغاتن ہٕنٛدِس سلسلس منٛز شام گوٚمُت، حجاز گوٚمُت، فلسطین گوٚمُت، آرمینیا کِنۍ گوٚمُت، ماوراء النہر کِنۍ گوٚمُت۔ حضرت امیر چھُ شری لنکا کٮ۪ن ساحلن پٮ۪ٹھ ووتمُت۔ بے شک، سبحان اللہ۔ یہِ سرندیپ دپان ٲسۍ تمہِ ساتہٕ۔ حضرت امیر چھُ افریقہ کٮ۪ن ریگزارن منٛز ووتمُت۔ مگر ساروی کھۄتہٕ بٔڑ خوش قسمتی ٲس اہلیانِ کشمیر۔ خاص مرکزِ توجہ روٗد کٲشُر۔ کٔمِس؟ حضرت۔ بعض مورخ چھِ دپان ترٛیٚیہِ لٹہِ آے حضرت امیر کٔشیٖرِ۔ ترٛےٚ دورٕ کٔرِکھ۔ مگر بعض چھِ دپان اَکوے دورٕ کوٚرُکھ۔ یتھ منٛز مورخ سید علی ماگرے ہیوٗ چھُ، باقٕے چھِ مرزا حیدر کاشغری ہیوٗ چھُ، یِم چھِ دپان اَکوے چکر۔ مگر واریاہ مورخ یتھ منٛز تاریخ حسن چھُ، باقٕے مورخ چھِ، مسکین چھُ، باقٕے محی الدین مسکین چھُ، باقٕے چھِ، یِم چھِ دپان نہ، ترٛےٚ چکر کٔرِکھ۔ کتھ؟ تنگ ما گٔیوٕ؟ بہر صورت، اکھ کوٚرکھا یا ترٛےٚ کٔرکھا، مگر ییٚمہِ ساتہٕ حضرت شاہ ہمدانس وصالُک وقت ووت، تِم ٲسۍ کٔشیٖرِ پٮ۪ٹھے نیران واپس۔ سبحان اللہ۔ گامہٕ گامہٕ پھیٖرِتھ ٲس حضرت امیرس ییٖژ کمزوری تہٕ نقاہت آمٕژ، فاقو سۭتۍ، تکلیفو سۭتۍ۔ یُتھُے یِم وٲتۍ کونار کِس علاقس منٛز، یُس زن افغٲنِستان، پٲکِستان، یُس یہِ علاقہٕ چھُ، بلوچستان، مکران وغٲرٕ یُس یہِ خطہٕ چھُ، اَمہِ کٮ۪نٕے بارڈرن مضاف، اَتھ چھِ کافرستان تہِ وَنان تہٕ کونار تہِ وَنان۔ ییٚلہِ یِم اوٚتتھنس وٲتۍ، حضرت امیرن کوٚر اَتی انتقال۔ مگر ییٚلہِ انتقال کوٚر حضرت امیرن، لُکو دوٚپ، تٲریٖخ کیٛاہ وَنہِ حضرت امیر سٕنٛز انتقالٕچ تٲریٖخ کیٛاہ چھِ؟ کیٛاہ؟ پتہٕ چھِ فارسی شٲعر لیکھان، مثال کے طور پر ریشمٲلۍ صٲبس چھِ تٲریٖخِ انتقال شیخِ دیٖن۔ شیٖن، یے تہٕ کھے ییٚلہِ رلاوو، اتھ چھُ اکھ رقم نیران۔ مثال کے بسم اللہ الرحمن الرحیم، بسم اللہ چھُ یہِ ہسا یہِ زٕ۔ سیٖنس تہِ چھُ رقمس کیٛاہ تامَتھ عربیَس منٛز ابجدس منٛز نیران تعداد۔ میٖمس چھُ نیران 40۔ کتھ؟ میٖمس۔ الفس چھُ نیران اکھ۔ ییٚلہِ یِم رلاوان چھِ بسم اللہ کُل رقم چھُ سمان 786۔ 786۔ ییٚلہِ حضرت امیر دُنیا منٛز درٛاو، یِمن چھُ امہِ ساتہٕ زبانہِ پٮ۪ٹھ بسم اللہ الرحمن۔ اتی ووٚن یِہنٛدیو عزیزو تاریخِ وفات، دوٚپُکھ، حضرت شاہ ہمدانِ کریم آیتِ رحمان زِ آیاتِ قدیم، بہرِ تاریخِ وصلش گفت ہاتفی بسم اللہ الرحمن الرحیم۔ دپان حضرت شاہ ہمدان کریم یُس قرآنِ مجید کٮ۪ن آیتن ہُنٛد اکھ پرتوا چھُ، أمۍ سٕنٛدِ تاریخِ وصال خٲطرٕ دِژ ہٲتفین غٲبہٕ پٮ۪ٹھ کرٛٮ۪کھ، بسم اللہ۔ حضرت امیر سُنٛد سنہِ وصال وٕچھُکھ، سُہ چھُ 786 ہجری۔ 786۔ سُے گوٚو بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ یِمن اوس نیرنہٕ وِزِ زیٚوِ پٮ۪ٹھ پانس تہِ یِہوٚے کیٛاہ؟ بسم اللہ الرحمن الرحیم۔ تہٕ بہر صورت، ییٚلہِ حضرت امیر کٔشیٖرِ منٛز تشریٖف اوٚن یِمو، بہٕ کرٕ نہٕ کِہیٖنۍ وٕنکیٚنس۔ مےٚ چھُ ملحوظ نظر علامہ اقبال سٕنٛز اکھ سُہ تعریٖف، یۄس یِمو جاوید نامس منٛز لیٖچھمٕژ چھِ حضرت شاہ ہمدانس مُتعلق۔ بہٕ ونہو تۄہہِ اتھ لفظی ترجمہٕ۔ سُے آسہِ سون تہِ وٕنکیٚس خراج عقیدت کس۔ علامہ اقبال دپان، سید السادات سالار عجم، سیدن ہُنٛد سید، سبحان اللہ۔ سردارن ہُنٛد سردار۔ یہِ کُس ونان؟ لۄکُٹ انسان کینٛہہ۔ علامہ اقبال چھُنہٕ قلندر لاہوری چھُنہٕ لۄکُٹ انسان کینٛہہ۔ مےٚ چھُ لاہورس منٛز اوس موتا اکھ۔ یہِ اوس اکثر وُریانٕے آسان جذبہٕ کِس حالتس منٛز۔ کیٛاہ؟ ییٚلہِ علامہ اقبال درٛاو دُنیا منٛز، یہِ گوٚو سٕژس نِش، دوٚپنس، "مےٚ دِتہٕ پلو سُوِتھ، مےٚ دیُت کُرتہٕ پٲجامہٕ سُوِتھ۔" أمۍ دوٚپُس، "کیٛازِ؟" دوٚپُس، "علامہ اقبال درٛاو نا دُنیا منٛز۔" دوٚپمَس، "ژےٚ کیٛاہ کرُن؟" دوٚپنَس، "از غٲب گٔیم وٲرِد خبر، غٲلباً رسول پاک تہِ ما صلی اللہ علیہ وسلم عالمِ مثالس منٛز ما ییٖنس تِم تہِ جنابس۔" علامہ محمد اقبال رحمۃ اللہ علیہ۔ یِہوٚے دَپان علامہ امیر کبیرس کران خراج عقیدت۔ دپان سیدن ہُنٛد سید، عجمُک سالار۔ ییٚمِس سانہِ سارے، اکھ گوٚو عرب۔ عربُک سالار تہِ گوٚو پانے جناب محمد رسول اللہ۔ عجمُک سالار تہِ گٔے تِمے۔ مگر اگر ڈِپیوٗٹ کانٛہہ کوٚر نبیَن سالار عجم، دپان سُہ چھُ تیٚلہِ حضرت امیر۔ دستِ او معمارِ تقدیرِ امم۔ حضرت امیر سُنٛد دستِ مبارک چھُ اُمتن ہٕنٛز تقدیٖر بناون وول۔ یوٚت یوٚت حضرت امیر گوٚو، تتہِ تتہِ پھۄلرٲے أمۍ پوش۔ خاصتاً کٔشیٖرِ منٛز کیٛاہ پوش پھۄلرٲیِن، وٕنکیٚنس تُہُنٛد خانقاہِ حیدریس منٛز بِہُن۔ حضرت امیر سُنٛد ذِکر بوزُن، یہِ ماشاء اللہ سبحان اللہ کرُن، یہِ تُہُنٛد دروٗد پرُن، یہِ تُہُنٛد نعتس تہٕ منقبتن داد دیُن، یہِ چھِ أسۍ کران، مگر ثواب چھُ جٲری، صدقے جٲری حضرت امیرس۔ صدقے جٲری چھُ حضرت امیرس۔ کیازِ؟ یعنی عام بٲنی مسلمٲنی میٖر سید علی ہمدٲنی۔ یعنی کٔشیٖرِ منٛز مسلمٲنی ہٕنٛز بِنا ترٛاوَن وول چھُ شاہ رحمت اللہ علیہ۔ یہِ چھَنہٕ یارانہٕ کتھ کینٛہہ۔ تا غزالی درسِ اللہ گرفت، ذکر و فکر از دودمانِ او گرفت۔ دپان ییٚلہِ حضرت امام غزالیَن، یُس سٮ۪ٹھاہ تھدِ پایُک صوٗفی بُزرگ اوس، سُہ چھُ یِوان کُبروی سلسلہٕ کٮ۪ن شیخن منٛز اکھ شیخ۔ کُس؟ ابو حامد۔ دپان ییٚلہِ حامد غزالیَن تہِ اللہ ہوُک معرفتُک سبق کوٚر حٲصِل، سُہ تہِ کوٚرُن حضرت امیر سٕنٛدٮ۪ن جدن نِشی حٲصِل۔ کٕمن نِش؟ بلکہِ بعض چھِ دپان امام محمد غزالی، أمِس اوس پیٖر شیخ ابو علی فارمدی۔ یِم فرماوان سُہ تہِ چھُ حضرت امیر کبیر میٖر سید علی ہمدانی سٕنٛدٮ۪ن اجدادن ہُنٛدُے مرہوٗنِ مِثال۔ ذکر و فکر از دودمانِ او گرفت، دودمان گٔے یِہِنٛدی اولاد۔ دپان أمۍ غزالیَن ہیٚچھ ذکر تہِ، أمۍ ہیٚچھ فکر تہِ شاہ ہمدان سٕنٛدٮ۪ن خاندان کٮ۪ن تِمن فرزندن نِش۔ مرشدِ آن کشورِ مینو نظیر۔ یہِ کُس چھُ شاہ ہمدان؟ یہِ چھُ مُرشد یتھ جنت نظیٖر مُلکہِ کشمیٖرس۔ کیٛاہ چھُس؟ مُرشد۔ مینو نظیٖر، یتھ نہٕ دُنیاہس منٛز بیٚیہِ کانٛہہ نظیٖر تہٕ ثٲنی چھُ کینٛہہ۔ میر و درویش و سلاطین را مشیر۔ دپان حضرت امیر چھُ امیرن تہِ، درویشن تہِ، سلطان شہاب الدین تہٕ سلطان قطب الدینس ہِوٮ۪ن بادشاہن تہِ مشورٕ دِوان۔ یِہنٛدِ خٲطرٕ ہتہٕ حظ سلطان شہاب الدین چھُ دپان، بہٕ کِتھ کٔنۍ کرٕ حکوٗمت سٲزی۔ امیر کبیر چھُس دپان، پرٛار 40 دۄہن، 40 دۄہہِ پتہٕ چھُ خانقاہِ معلیٰ منٛز وٲرِد گژھان چِلہٕ کٔڑِتھ اکھ کِتاب ہٮ۪تھ۔ دپان چھُس، تا صبح قیامت روزِ حکمرانن ہٕنٛدِ خٲطرٕ بہتریٖن حکمرٲنی کرنُک دستاویز۔ اَسہِ چھا پتہ تہِ کیٛاہ گوٚو؟ أسۍ کیٛاہ چھِ کران؟ بوٚڑ بار سون اعتقاد گوٚو اتھ حدس تامتھ، أسۍ پرو صرف ختمات، ختمات المعظمات، پتہٕ بٲگراوو شیٖرِنۍ، پتہٕ بٲگراوو کھٔزٕر، پتہٕ کھٮ۪مو پراٹھ، پتہٕ کھٮ۪مو مۄنجہِ گوٗلۍ، أسۍ دپو أسۍ آے حضرت امیرس خراج عقیدت ادا کٔرِتھ۔ بہٕ چھُس نہٕ تتھ مُنکِر کینٛہہ تہٕ نہ چھُس بہٕ تتھ انکارس۔ یہِ چھُ سانہِ کلچرُک تہٕ رِچوَلُک اکھ حصہٕ، ٲسِن تہٕ ٲسِن، نہ ٲسِن تہٕ مہ ٲسِن۔ نہ چھُ ہُمے سۭتۍ کانٛہہ فرق پٮ۪وان۔ پراٹھ کھٮ۪موا نہ پیٚیہِ تَمہِ سۭتۍ فرق، پراٹھ نہ کھٮ۪موا نہ پیٚیہِ تَمہِ سۭتۍ فرق۔ مگر فرق پیٚیہِ ضروٗر اَمہِ سۭتۍ کہِ اگر یَتھ دۄہَس پٮ۪ٹھ أسۍ فِکرِ شاہِ ہمدان یاد کرو۔ فِکرِ شاہِ ہمدان۔ خانقاہن ہُنٛد مقصد تہِ چھُ یِہوٚے آسان۔ أسۍ پرو نہٕ ییٚتہِ واز، پتہٕ کرو نعرٕ بٲزی۔ خانقاہن ہُنٛد مقصد تہِ چھُ یی آسان، أسۍ گژھو اتھ خانقٲہی فِکرِ ہٕنٛدٮ۪ن معمارن ہٕنٛدٮ۪ن افکارن دۄہ کھۄتہٕ دۄہ قریب۔ بوزان چھُوا؟ امہِ پتہٕ فرماوان ٲخری یِم کینٛہہ کتھٕ، خطہ را آن شاہ دریا آستین، داد علم و صنعت و تہذیب و دین۔ دپان یتھ خطس کشمیرس دیُت أمۍ شاہ دریا آستین، أمۍ بادشاہن، امیر کبیرن، شاہ ہمدانٕکۍ بادشاہن، أمِس اوس دٔریاوٕکۍ پٲٹھۍ آستیٖنہٕ منٛز، نرِ منٛز جوٗد و سخاہٕکۍ دٔریاو نیران۔ نٔرۍ ٲسِس، یِم چھِنہٕ شاہ ہمدان بڑٮ۪ن نرٮ۪ن چھُ بوش۔ یِم ٲسۍ تِمے فقیٖری ہٕنٛدۍ نٔرۍ۔ مگر دو عالم کی دولت ہے اس کے خالی ہاتھوں میں۔ تۄہہِ چھوا پتہ شاہ ہمدان کُس چھُ؟ شاہ ہمدان اوس نہٕ کٔشیٖرِ آمُت نیاز رٹنہٕ خٲطرٕ کینٛہہ۔ یہِ اوس نہٕ تبلیغس ریٹ لسٹ چھُکٲیِتھ آمُت کینٛہہ، مےٚ کوٗتاہ دِیِو، بہٕ پرہو تتہِ واز۔ شاہ ہمدانن چھِ پیٖر پٲنٛژالس کھٔسۍ کھٔسۍ کھۄرن ہٹھ کھٲلمٕتۍ۔ پتہٕ چھِن سادات تورٕ أنۍمٕتۍ۔ تِمن ساداتن دوٚپُن، مُلکہِ کشمیٖرٕکۍ لُکھ ہیٚچھنٲوتوہکھ کسب۔ اورُک روٚٹنکھ نہٕ، یورے کوٚرنکھ عطا۔ یِہوٚے گوٚو دریا آستین، جس کی آستین سے جود و سخا کے دریا بہتے ہیں۔ کٔمِس؟ أمِس کیٛاہ اوس واپس اتھ لگُن؟ تی یہِ رسول کریمو فرمو، "قل لا اسألکم علیہ اجرا الا المودۃ۔" ٹاٹھہِ پیغمبر، ژٕ فرماو حض یِمن لوٗکن، دپُکھ، یہِ بہٕ تۄہہِ دیٖنِ اسلامُک، چھُ قرآن، یہِ بہٕ تۄہہِ دیٖنِ اسلامُک تبلیغ چھُسو کران، مےٚ گژھِ نہٕ اتھ برعکس تۄہہِ نِش کانٛہہ اُجرتا کینٛہہ۔ وۄنۍ اگرے دِیِوٕے، میٲنِس رسالتس موٚزوٗرۍ دِیِو۔ رسول کریم فرماوان، اگر مےٚ رسالتس وۄنۍ اُجرت دِیِو، میانٮ۪ن قرابت دارن اہلِ باتن سۭتۍ تھٲیزیو محبت۔ یہِ چھو میانہِ رسالتٕچ موٚزوٗرۍ۔ حسنین کریمن سۭتۍ تھٲیزیو محبت۔ أمِس علی مرتضیٰ ہس سۭتۍ تھٲیزیو محبت۔ أمِس میٲنِس جگر کِس ٹُکڑس فاطمہ زہرا ہس سۭتۍ تھٲیزیو محبت۔ یِمن سۭتۍ تھٲیزیو محبت۔ شاہ ہمدانس تہِ اوس یی ضروٗرت۔ اوے لیٖچھ شاہ ہمدانن اکھ کِتابٕے۔ کیٛاہ؟ تتھ تھووُن ناوٕے مودۃ القربیٰ، قرابت دارن ہُنٛد محبت، یتھ منٛز حضرت امیرن ہیٚچھنٲے فاطمہ سٕنٛدٮ۪ن اولادن ہُنٛد محبتُک حق کیٛاہ چھُ۔ بیٛاکھ کِتاب لیٖچھِن مناقب السادات، ساداتن ہٕنٛدۍ اولادِ فاطمیَن ہُنٛد عزت تہٕ منقبت کیٛاہ چھُ۔ یِہوٚے گوٚو شاہ ہمدان۔ بوزان چھُوا؟ یِہوٚے گوٚو شاہ ہمدان۔ یِہوٚے گوٚو حضرت امیر۔ کُس حضرت امیر؟ مےٚ چھِ اتھس کٮ۪تھ کِتاب۔ یہِ رٹھ اتھس کٮ۪تھ۔ مےٚ چھِ اتھس کٮ۪تھ کِتاب جناب۔ یتھ چھُ قصیدے کنز الیقین ناو۔ یہِ تہِ چھِ لیٖچھمٕژ شاہ ہمدانن۔ کٔمۍ؟ یہِ چھُ لۄکُٹ اکھ قصیدٕ وحدت الوجودس منٛز شاہ ہمدانن لیوٗکھمُت، فارسیس منٛز۔ محی الدین ابن عربی سُنٛد فصوصس چھُن تلخیص منظوم کٔرمٕژ۔ یہِ چھُ چھپیومُت مرحوٗم پروفیسر غلام محمد شاد سٕنٛدِ تحقیق مُطٲبق۔ مےٚ نِش چھُ یہِ موجوٗد۔ گۄڈٕنِکسٕے شعرس منٛز کیٛاہ حضرت امیر ونان؟ بہٕ پرٕ مےٚ گۄڈٕنیُک شعر۔ بہٕ دپہو تۄہہِ مودۃ القربیٰ کیٛاہ گوٚو۔ گۄڈٕنِکسٕے شعرس منٛز حضرت امیر فرماوان قصیدے کنز الیقینس منٛز، دپان روح، عادل صٲب، روحِ من چو مستمع از احمدِ مختار شد۔ روحِ من چو مستمع از احمدِ مختار شد، قالبِ سرِ ظہورم حیدرِ کرار شد۔ قالبِ سرِ ظہورم حیدرِ۔ تہِ کیٛاہ گوٚو؟ دپان روحِ من چو مستمع از احمدِ مختار شد۔ ییٚلہِ بہٕ عالمِ ارواحس منٛز اوسُس۔ کُس دپان؟ مےٚ بوٗز تتے احمدِ مختار سٕنٛز کتھ۔ مستمع گوٚو میون روح احمدِ مختار سٕنٛدیو کلامو نِش۔ کتہِ؟ ترٛوونم یہِ عشقُن بیول پھوٚل۔ مگر اتھ میٲنِس تتھ سِرس یُس مےٚ تتہِ بوٗز، ییٚتہِ کِتھ کٔنۍ لوٚگُس اظہار؟ کیٛاہ؟ دپان قالبِ سرِ ظہورم حیدرِ کرار شد۔ اتھ سِرس لوٚگ ییٚتہِ اظہار، بہٕ آوُس حیدرِ کرار سٕنٛدِ مجہِ دُنیاہس منٛز۔ سِلس تہِ لوٚگُم ظہوٗر أمۍ سُنٛدُے، جسمس، مازس تہٕ خوٗنس تہِ لٔجِم آرڈرن أمۍ سٕنٛزٕے۔ لہذا کٲشرٮ۪ن چھا آز نعرۂ حیدریس نوٚو دیُن؟ بے غٲرتو۔ بہٕ چھُس تِمنٕے بے غٲرتن ونان، یِم دپان نعوذ باللہ، یہِ نعرۂ حیدری چھُو تُہۍ کٕہٕنٛدِس تامتھ بُغضس منٛز دِوان۔ أسۍ کٕہٕنٛدِس بُغضس منٛز دِمو یہِ نعرۂ حیدری؟ یہِ چھُو تۄہہِ بُغض تہٕ شیطنت دِنۍ دٮ۪ماغس منٛز۔ نعرۂ حیدریس چھُنہٕ اَسہِ آز نوٚو دیُن کینٛہہ۔ سرِ ظہورِ من از حیدرِ کرار چھُ۔ یِہوٚے گوٚو نعرہ۔ یِہوٚے گوٚو نعرہ حیدری۔ ییٚمہِ سۭتۍ پرٛٮ۪تھ کُنہِ سِرس ظہوٗر لوٚگ۔ اسہِ دیُت أمی علی ثٲنی تہِ، أمی مولوٗدِ کعبن حضرت علی المرتضیٰ ہن۔ کرم اللہ تعالیٰ وجہہ الکریم۔ لہذا اسہِ چھُ مزے مزٕ، الحمدللہ۔ أسۍ چھِ از تہِ علی سٕنٛزے مجلس۔ باقی کیا بنائنس، کۄس مجلس بنائن، ہم کو پھر سے علی کی ہی مجلس مل گئی۔ تقدیر اسہِ۔ خبر أسۍ ما کرہاو کُنہِ ساتہٕ خوفہٕ سۭتۍ ژھۄپہٕ، دپو وۄنۍ کوٚر زیادٕ۔ وۄنۍ ونن، مگر اسہِ چھُنہٕ خۄدا صٲب یَلَے ترٛاوان۔ دپان، کتہِ کتہِ ژٔلِو علیَس نِش؟ تُہۍ یوٚت گٔژھِو، تتے آسِوٕ علی۔ نعرہ حیدری! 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 تۄہہِ چھوا پَے شاہ ہمدان صٲب؟ شاہ ہمدان صٲب چھُ امام حسین سٕنٛدیو اولادو۔ ہاے ہاے، سبحان اللہ۔ تٔمِس چھُ رلان نسب بۄنہٕ حضرت امام زین العابدین، یُس کربلاہُک بیمار چھُ۔ سۄے علم یۄس از خانقاہِ معلیٰ ہس منٛز تھٲو حضرت امیرن۔ ژےٚ گژھی پتہ آسٕنۍ، سۄ ٲس سُے ستوٗنہِ کربلا، یۄس سۭتۍ امام زین العابدین بیمار ٲسِتھ ڈوٚکھ دِوان اوس۔ سۄے علم اوس ساداتن برونٛہہ برونٛہہ پکناوان شاہ ہمدان۔ اسہِ چھا کربلٲیی فکرِ نوٚو دیُن؟ اسہِ چھِ کربلٲیی فکر انٹروڈیوس کٔرمٕژ شاہ ہمدانن۔ بوزان چھِوا؟ کیٛاہ ونان یِم؟ کم کتھ کران یِم؟ یِمو تھوٚو وۄنۍ اوٚتُے تامَتھ یہِ محدوٗد۔ شاہ ہمدان چھُ لیُظہر علی الدین کلہ۔ یہِ چھُ دین اسلامس درٛامُت حسین سٕنٛدۍ پٲٹھۍ، جد سٕنٛدۍ پٲٹھۍ انقلٲبی منہجس منٛز رٲیِج کرنہٕ خٲطرٕ۔ توے دوٚپُس حضرت خواجہ حبیب اللہ نوشہریَن۔ دوٚپنس، جدت شہید کربلا۔ اے شاہ ہمدان میانہِ، جد چھُے شہید کربلا۔ نامش حسین مجتبیٰ، یس ناو چھُ حسین مجتبیٰ۔ وے شافع روزِ جزا، یا شاہ ہمدان المدد۔ ہمدان فریٲدی یِمے، از سوزِ دِل نادہ دِمے، لادن ہٮ۪مے پادن پٮ۪مے، واللہ ژےٚ روٚستُے چھُم نہٕ کانٛہہ۔ پتہٕ فرماوان یِہوٚے خواجہ حبیب اللہ نوشہری، اَسہِ چھو یِہوٚے روایت۔ حبی چھُ آمد زیرِ در، اے بادشاہ بحر و بر، آمد تویی شمس و قمر، یا شاہ ہمدان المدد۔ دیٖنس کٔرٕتھ یٲری سٮ۪ٹھاہ، نبیَن ژےٚ کوٚرنَے مرحبا، یی گوٚو تُہۍ ظُلُم دچار، یا شاہ ہمدان المدد۔ وۄنۍ دَپن پَتہٕ یِم المدد، یِم چھِ المدد، المدد، المدد پَران۔ المدد چھُنہٕ اَکوے پیرایہِ آسان کینٛہہ، ییٚمۍ أسۍ افکارِ دینین منٛز مدد کوٚر۔ ییٚمۍ أسۍ شریعت شریفہ ہیٚچھنٲے، اَتھ منٛز مدد کوٚرُن۔ یہِ مدد اگر نہٕ شاہ ہمدان سُنٛد شٲمِل حال آسہِ ہا، أسۍ کَتہِ آسہٕ ہاو از ییٚتھَنَس؟ یِم بانٛگہٕ کَتہِ آسہِ ہن مسجدن منٛز از؟ یہِ چھُنہ شاہ ہمدان سُنٛد مدد؟ یہِ چھُنہ شاہ ہمدان سُنٛد مدد؟ باونہِ حضرت اللہ جل شانہ۔ یِہوٚے گوٚو یا شاہ ہمدان المدد۔ بوزان چھُوا؟ اَسہِ چھِ پَے أسۍ کٕمَن معنیَن منٛز چھِ یہِ وَنان۔ اَسہِ چھَنہٕ ہیٚچھناونٕچ کانٛہہ ضروٗرت۔ أسۍ چھِ تِمے موحد مُسلمان، ییٚمِس مُتعلق حضرت امیرن اَسہِ توحیٖدس منٛز درس دیُت۔ دوٚپُن، "لیس لہ ضد۔" خدایس نہ شوٗبہِ شریٖک، نہ شوٗبٮ۪س ضد، نہ شوٗبٮ۪س ہِوِس ہیوٚو، نہ شوٗبٮ۪س کانٛہہ شریٖک۔ سُہ چھُ کُن تہٕ وحدہ لا شریٖک خدا۔ أسۍ چھِ أکِس خدایس پرستش کرن وٲلۍ۔ تہٕ یہِ مانن وٲلۍ کہِ خاتم النبیین، فخر موجودات، محمد مصطفیٰ، تِم تہِ چھِ گۄڈٕ عبدہ، پتہٕ چھِ رسولہ۔ گۄڈٕ پروردگار سٕنٛدۍ بندٕ، بیٚیہِ پروردگار سٕنٛدۍ رسول۔ اَسہِ چھُ شاہ ہمدانن ییٚتہِ شرکس کمبر ژھُنمُت پھٕٹرٲوِتھ۔ لہذا کٲنٛسہِ چھُنہٕ پیٚژِ دار یا ہمدرد لاگنُک ضروٗرت کینٛہہ۔ بوزان چھِوا؟ لہذا اَسہِ چھُنہٕ نوٚو توحیٖدس تہِ دیُن کینٛہہ۔ اَسہِ چھُنہٕ اَتھ نوٚو دیُن کینٛہہ توحیٖدس۔ الحمدللہ رب العالمین۔ أسۍ چھِ توے دپان، نہ چھِ أسۍ دیوبندی مسلمان، نہ چھِ أسۍ بریلوی مسلمان، نہ چھِ أسۍ فرنگی محلی مسلمان، أسۍ چھِ ہمدٲنی مسلمان۔ اَسہِ چھُ تیٚلے نوٚو لوٚگمُت توحیٖدس، ییٚلہِ شاہ ہمدانن یوت قدم ترٛوومُت۔ أسۍ چھِنہٕ یہِ وَنان کینٛہہ، شاہ ہمدانس زانیا اورٕ کانٛہہ یا نہ۔ أسۍ چھِ دپان، اگر کٲنٛسہِ تہِ عٲلِم سٕنٛز فِکر، وارٕ بوٗزِو، یہِ چھُسو معیار دِوان، کیٛاہ؟ شاہ ہمدان سٕنٛزِ فِکرِ سۭتۍ رلہِ، اَسہِ چھُ سُہ تہِ چشمن ہُنٛد گاش۔ مگر ییٚتھنس شاہ ہمدان سٕنٛز فِکر تہٕ بیٚیِس کٲنٛسہِ ہٕنٛز فِکر ٹکرایہِ، أسۍ یِمو واپس پننٮ۪ن موٗلن کُن۔ موٗل چھُ شاہ ہمدان۔ موٗل چھُ علمدارِ مُلکِ کشمیر۔ خطہ را شاہ دریا آستین، داد علم و صنعت و تہذیب دین۔ یتھ خطس دیُت أمۍ شاہ دریا آستینن تہذیب۔ کیٛاہ؟ تہذیب۔ صنعت۔ حضرت امیرن أنۍ ایران پٮ۪ٹھ شال وونن وٲلۍ۔ کم؟ شال وونن وٲلۍ۔ عادل صٲب اوس وُنۍ دپان، کٔشیٖرِ ہُنٛد GDP، gross domestic product, پروڈیوسس منٛز چھُ وُنہِ تہِ شال بٲفی ہُنٛد اکھ اہم حصہٕ۔ مگر بدقسمتی سان وۄنۍ گٔژھِو نہٕ تُہۍ ناراض، یہِ کٔمۍ دیُت اَسہِ توٚبرُک یہِ شال انڈسٹری؟ مگر أسۍ چھِ انان امرتسر پٮ۪ٹھ وۄنۍ شال۔ پتہٕ چھِ کٕنان کٲشرِس شالہٕ کِس ناوس پٮ۪ٹھ دھوکہٕ دِنہٕ خٲطرٕ نیٚبرٕ۔ أسۍ ما شاہ ہمدان سٕنٛدِس صنعتس درٛوت لاگان؟ مولوی صٲب، اتھ تہِ دیٖزیو فتوا۔ مولوی صٲب، اتھ تہِ دیٖزیو فتوا۔ شاہ ہمدانن دِژ اَسہِ صنعت کمِچ؟ بہٕ چھُس نہٕ فتوا دِنُک اختیار دِوان کینٛہہ، تۄہہِ منٛز تہِ کانٛہہ آسہِ غلط چھُو کران۔ امرتسر شال چھُو کٕنُن، کٕنِو، مگر تٔتھۍ ناوس پٮ۪ٹھ، شاہ ہمدان سٕنٛدِس صنعت کِس ناوس پٮ۪ٹھ نہٕ کینٛہہ۔ یہِ کٔمۍ دیُت؟ قٲلیٖن بٲفی کٔمۍ دِژ؟ کٔمۍ؟ چھا تران کتھ فِکرِ؟ لہذا شاہ ہمدان ما اوس اورچی ؤٹِنۍ کران؟ شاہ ہمدان اوس یورے رِزق بٲگراوان۔ تۄہہِ گژھِ پتہ آسُن، یُس مخدوم صٲبنہِ بۄنہٕ کنہِ چھُنہ بوٚڑ مۄنڈ گُزار ملکھا۔ کٲشرٮ۪ن مُسلمانن اوس نہٕ مۄنڈ گُزار تہِ ییٚتہِ بوٚڑ کینٛہہ، ییٚتہِ ٲس سٲرٕے جٲگیٖر غٲر مُسلمن ہٕنٛز۔ شاہ ہمدانن ہیوٚت پننٮ۪ن پونٛسن ملکھا مٔلۍ۔ کیٛاہ؟ یہِ چھُنہٕ یہِ مجھے کتنا دو گے تب آؤں گا واز پرنے۔ پننٮ۪ن پونٛسن ہیوٚتُن مٔلۍ، پتہٕ کوٚرُن وقف اہلِ اسلام۔ عیٖدگاہ شہرُک۔ کیٛاہ؟ عیٖدگاہ شہرُک۔ شاہ ہمدانن ہیوٚت مٔلۍ، پتہٕ کوٚرُن وقف۔ ترال۔ ترال چھُ اصلی ترٛےٚ لال۔ کیٛاہ؟ ترٛےٚ لال۔ ترٛےٚ لالہِ بدخشی دِتۍ شاہ ہمدانن ترالٕچ سرزمیٖن ہیٚژٕن مٔلۍ۔ کٔرٕن وقف باشندگانہِ ترالن مُسلمانن، لٔسِو تہٕ بٔسِو اتھ منٛز۔ یہ شاہ ہمدان ہے۔ بے شک۔ لہذا شاہ ہمدان سُنٛد قصہٕ چھُنہٕ ملہٕ قصہٕ کینٛہہ۔ بے شک۔ اوترٕ پٮ۪ٹھ آیہِ واریاہ وننہٕ، یہِ ملہٕ ملہٕ کیٛاہ گوٚو؟ ہا؟ اہن حظ۔ بوٗزِو، ملہٕ لفظ چھُنہٕ غلط تہِ کینٛہہ۔ أسۍ تہِ چھِ ونان مُلا جامی۔ ہا؟ اہن حظ۔ مُلا ہادی سبزواری، شارح مثنوی۔ یِم تہِ ٲسۍ مُلا لیکھان، ہا؟ اہن حظ۔ مُلا طاہر غنی کشمیری، یِم تہِ ٲسۍ مُلا لیکھان۔ مگر پتہٕ ییٚلہِ غلط العامس منٛز یہِ ملہٕ لفظ گوٚو تیوٗت ؤسۍ پاے کہِ یہِ آو طنزٕ کِس معنیَس منٛز استعمال کرنہٕ۔ کیٛاہ؟ طنزٕ کِس معنیَس منٛز۔ وۄنۍ یُس لفظ طنزٕ کِس معنیَس منٛز یَس شکھٕے ہوت تہِ وۄنۍ گژھِ، سُہ ہٮ۪کو نہٕ رسوٗلِ پاک سٕنٛدِ خٲطرٕ استعمال کٔرِتھ۔ بے شک۔ نبی پاکس خٲطرٕ ہٮ۪کو نہٕ مولوی تہِ ؤنِتھ۔ بے شک۔ أسۍ چھِ ونان مولانا محمد، مگر سُہ چھُنہٕ یتھ مولانا کِس معنیَس منٛز کینٛہہ یُس مولوی فٲضِل آسہِ۔ صحیح۔ سُہ چھُنہٕ یتھ مولانا کِس معنیَس منٛز کینٛہہ ییٚمِس دیوبندن یا بریلوی ڈگری دِژمٕژ آسہِ۔ سُہ چھُ مولانا، سُے مولانا، من کنت مولا فہذا علی۔ یہ وہی مولانا ہے۔ سُہ چھُ تٔتھۍ مولانا کِس معنیَس منٛز یتھ تُہۍ مُنکر چھِو۔ باقٕے گوٚو مُلا اوس ٹھیٖک، مگر ییٚلہِ اَتھ بدلے نہج، کَتھ؟ مُلاہَس۔ قرآنِ مجیٖد دَپان، ییٚلہِ مُسلمان ٲسۍ نا یِوان رسوٗلِ پاکَن نِش، صلی اللہ علیہ وسلم۔ یِم آسہِ ہن کینٛہہ فرماوان، کٲنٛسہِ بوزیاوٕے نہٕ۔ یِم ٲسۍ دَپان، "راعنا یا رسول اللہ۔" صلی اللہ علیہ وسلم۔ العیاذ باللہ، نقلِ کفر کفر نہ باشد، بہٕ چھُس کران صرف حکایت تۄہہِ نِش۔ سٲنۍ مطلب اوس رُت آسان یِمن، اَسہِ کر حظ رعایت، کر حظ سٲنۍ تہِ یا رسول اللہ، اَسہِ نہ حظ بوٗزٕے، سون تہِ تھٲیِو خیال، رعایت ہا کٔرۍتو اَسہِ تہِ، اَسہِ ؤنۍتو دُبارٕ۔ قرآن چھُکھ دَپان، "لا تقولوا راعنا"، اے با ایمانو، راعنا گوٚو اَسہِ کُن کٔرِو رعایت۔ مگر یِم یہوٗدۍ ٲسۍ اَتھ کران بدمعنیَس منٛز استعمال۔ کٕم؟ نبی پاکن چھِ لۄکچارس جب رٔچھمٕتۍ۔ بے شک، جب رٔچھمٕتۍ۔ راعیُن چھُ دَپان، جب رَچھُن چھُ پیغمبرن ہُنٛد کار۔ بے شک۔ مگر یہوٗدۍ ٲسۍ اَتھ کران وۄنۍ ہتک آمیز۔ بے شک۔ یِم ٲسۍ دَپان، تیٖر رَچھن وول، بوزان چھِوا؟ اہن حظ۔ ہُمن رٕتٮ۪ن ہُنٛد مطلب کیٛاہ اوس آسان؟ سٲنۍ کٔرِو رعایت۔ قرآنن دوٚپ، اگرچہِ راعنا تُہۍ چھِو کران رٕتہِ معنی استعمال، مگر چوٗنٛکہِ اَتھ چھُ کینٛژن خٲطرٕ غلط پہلو نیران۔ یہِ راعنا ژھٕنِو أزکہِ پتھ کُن پننہِ ڈکشنری منٛز ڈِلیٖٹٕے کٔرِتھ۔ قولوا انظرنا، بلکہِ ٲسۍزیو دپان، اَسہِ کُن کٔرِو نظر یا رسول اللہ۔ واسمعوا، بیٚیہِ ٲسِو گۄڈَے وارٕ بوزان، تۄہہِ کیٛازِ چھُو پتہٕ پٮ۪وان یِمن دُبارٕ وَنُن؟ گۄڈَے بوٗزِو وارٕ۔ کوٗتاہ ادب، کوٗتاہ ادب۔ ییٚتھٮ۪ن اوس قرآن دپان صحابہ کبارن، دپان چھُکھ، یِتھ کٲٹھۍ اکھ أکِس آلو کڑان چھُ، تِتھ کٲٹھۍ ٲسۍزیو نہٕ رسوٗلِ پاکس آلو کڑان۔ وۄنۍ چھُ سوال، صحابہ کبار آسن نا پانہٕ ؤنۍ لٮ۪کھ لٮ۪کھ کران اکھ أکِس؟ ہا؟ صدیق اکبر کِتھ کٲٹھۍ آسہِ ہا حضرت علی مرتضیٰ ہس آلو کڑان؟ علی مرتضیٰ کِتھ کٲٹھۍ آسہِ ہا صدیق اکبرس آلو کڑان؟ مگر قرآن دپان، یِتھ کٲٹھۍ تُہۍ ادبہٕ سان اکھ أکِس تہِ آلو چھِو کران، تِتھ کٲٹھۍ تہِ کٔرۍزیو نہٕ نبیَس آلو کینٛہہ، تَمہِ کھۄتہٕ تھوٚد اندازٕ تھٲیزیو۔ سبحان اللہ۔ آز وۄتھِ ہا مُزکاہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، یہِ دَپہِ ملوس رسول اللہ۔ کینٛژن لُکن ہٕنٛدِس زِدس منٛز کوٚت چھِ یِم پتہٕ واتان؟ بے شک، بے شک۔ ژےٚ تہٕ مےٚ آنچ ہورنہٕ خٲطرٕ کوٗتاہ چھِ یِم ذہنی طور گِران پتہٕ؟ بے شک۔ یِم کوٚت چھِ واتان؟ یِمن نہ چھُ ژَکہِ ہوشہِ سۭتۍ غرض، نہ ییٚسہِ سۭتۍ، یِمن چھُ ذٲتیات کیٛاہ تامَتھ۔ بے شک۔ پتہٕ چھُکھ پروردگار باورٕ کران، پتہٕ چھِ تہِ کینٛژھا ژھٕنان ؤنِتھ، یَتھ نہٕ نہ ہوٚٹ آسان، نہ لوٚٹ آسان۔ بے شک۔ اگر یہِ ملہٕ وۄنۍ ٹھیٖک آیہِ آسہِ ہا، تیٚلہِ کیٛازِ کرِ ہا حضرت شیخ العالم ملہٕ لفظس طنزٕ کِس معنیَس منٛز استعمال؟ ییٚلہِ علمدارن یہِ استعمال، تیٚلہِ ٲس نہ شیخ العالمس پَیی۔ شیخ العالمن یِم اصطلاح ورتایہِ نہ پننِس شعرس منٛز، کٲشرٮ۪ن خٲطرٕ بنے تِم محاورٕ۔ بے شک۔ أکۍ ژٔٹ سوٚم ساس گوٚو کۄلہِ، یہِ چھُ شیخ العالمہٕ سٕنٛدِس شرُکس منٛز۔ کیٛاہ؟ کۄکرن مۄکھ تہٕ چھکُن، یہِ چھُ شیخ العالمن ورتومُت شعرس منٛز۔ ژےٚ ووٚنُتھ پتہٕ محاورس منٛز۔ کیٛاہ؟ ژےٚ ووٚنُتھ پتہٕ؟ ہوٗنۍ بۄستہِ کوفوٗر نیری نہٕ زانٛہہ، یہِ ووٚن شیخ العالمن، ژےٚ ووٚنُتھ محاورس منٛز۔ بوزان چھُکھا؟ مٔچھ کیٛاہ زانہِ پونٛپرِنۍ گَتھ؟ یہِ ووٚن شیخ العالمن شعر، ژٕ چھُکھ وۄنۍ دۄہ دِش کِس محاورس منٛز ونان۔ یِتھے کٲٹھۍ کوٚر شیخ العالمن ملہٕ طنزن استعمال، یہِ آو طنزنٕے پتہٕ دۄہ دِش کِس ماحولس منٛز استعمال کرنہٕ۔ تٔتھۍ دوٚپ شیخ العالمن، دوٚپُن، ملا ڈیوٗٹھُم ماچھ کھٮ۪وان، ہاکس دپان یہِ گوٚو کچھ، بٲکِر کھٔنۍ کھٮ۪وان ڈاکر تراوان، مشیٖدن دپان ییٚتہِ چھُو یچھ۔ اگر یہِ ملہٕ آسہِ ہا وۄنۍ رٕتہِ آیہِ أمۍ استعمال کوٚرمُت، تیٚلہِ کیٛازِ ونہِ ہا ملہٕ چھُ ماچھ کھٮ۪وان؟ کیٛازِ ونہِ ہا؟ بہٕ دپہو یتھ معنیَس منٛز تہِ کُفر۔ کٲفر اگر مطلقاً کٲنٛسہِ وَنو، یہِ چھا غلط کِنہٕ صحیح؟ کٲفر چھُنہ نیگیٹو لفظ، مگر قرآن چھُ کُفرس تہِ کران پازِٹِو سینسس منٛز استعمال۔ ومن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ الوثقی۔ ییٚمۍ شیطانس کُفر کوٚر، کیٛاہ؟ گویا اتھنس چھُ مومن کٲفر۔ مگر کٕم کٲفر؟ شیطانس سۭتۍ کُفر کرن وٲلۍ۔ کیٛاہ؟ گویا تیٚلہِ چھُ کُفر تہِ اتھنس رٕتہِ آیہِ استعمال آمُت کرنہٕ۔ مگر اگر وۄنۍ ژھوٚرُے مطلقاً، کٲنٛسہِ کٲفِر وَنو، سیاق و سباق ورٲے، تٔمِس کھسیا شرارت کِنہٕ سُہ گژھِ خۄش؟ کیٛازِ؟ قدرے چھُ زیادٕ آمُت کٲفِر استعمال کرنہٕ غلط معنیَس منٛز، نیگیٹو معنیَس منٛز۔ یِتھَے کٔنۍ اگر ملے دٔپۍ تہٕ مولانا یہِ روٗمی رٕتہِ معنی تہِ استعمال چھُ کوٚرمُت، مگر زیادٕ چھُ آمُت یہِ کتھ معنیَس منٛز؟ نیگیٹو معنی۔ توے دوٚپُن سۭتی نتہٕ ملہٕ ڈیٖشِتھ پٔرۍ زِ استغفار۔ بوزان چھُوا؟ لہذا شاہ ہمدان اوس نہٕ، نعوذ باللہ، أمۍ دِژ نہٕ اَسہِ مُلایزمٕچ ملگی ہٕنٛز تعلیٖم کینٛہہ۔ أمۍ خرچے ترٛےٚ لال، تَتھ تھوٚوُن ترٛال۔ ہا؟ یِہوٚے گوٚو شاہ ہمدان، کٲشرٮ۪ن ہُنٛد شاہ ہمدان۔ کُس گوٚو؟ شاہ ہمدان۔ اَمہِ پتہٕ ٲخری چھُس بہٕ وَنان یہِ، سنتٕچ تعلیٖم دِژٕکھ ییٚتہِ۔ کَتہِ؟ شہرس چھِ آز تہِ کالہٕ باف محلہٕ قٲلیٖن بٲفی ہٕنٛدِس ناوس پٮ۪ٹھ۔ شہرس چھُ آز تہِ سازگٔرۍ پوٗر، کمان گٔرۍ پوٗر، نال بند پوٗر، ییٚتہِ گُرٮ۪ن نال بناوان ٲسۍ، ڈکھٕ دار نال تہٕ پٕلین نال۔ ڈکھٕ دار نال چھِ ہیٚچھنٲومٕتۍ کٲشِر بناوٕنۍ شاہ ہمدان۔ کیٛازِ تَتہِ ٲسۍ ایرانس منٛز بال۔ بوزان چھُوا؟ ییٚتہِ ٲسۍ کیٖل نال لاگان۔ کیٛاہ؟ تِم ٲسۍ زیادٕ تیز آسان۔ اگر سُہ پیوست گژھِ ہا نا کٲنٛسہِ، تٔمِس گژھِ ہا کھۄرَس زوٚد۔ شاہ ہمدانن تھٲے تَتھ ڈکھن ہُنٛد آکار، یُس تَلہٕ برٛاڈ سایزٕڈ آسان اوس۔ سُہ اوس بالن تہِ لگان، مگر زوٚد تہِ گژھِ ہا نہٕ کھۄرَس کٲنٛسہِ۔ نابٕدۍ پوٗر، ییٚتہِ نابد نٔٹۍ بناوٕنۍ ہیٚچھنٲے شاہ ہمدانن کٲم۔ کٲشِر۔ شاہ ہمدانن دوٚپ، رزقِ حلال ییٚلہِ آسہِ، تیٚلہِ چھِ چٲنۍ بندگی قٲیِم۔ آز گژھکھ پیٖرس نِش، دَپٮ۪س، ہتہٕ حظ، مےٚ چھُ جعل سٲزی سان رۄپیہِ لَچھ کٲنٛسہِ کھیوٚن، مےٚ دِتہٕ تٲویٖز، مےٚ دِتہٕ پھٔٹلہٕ، پتہٕ دِمَے 20,000 ژےٚ، باقٕے گٔے مےٚ۔ ہُمِس چھُنہٕ یہِ وٕچھُن کینٛہہ، رزقِ حلال کمایہِ کھا نہ کمایہِ کھا، دَپی، وَلہٕ رَٹھ، یہِ گوٚو۔ بے شک، صحیح۔ مےٚ حظ چھِ جورِ جُدٲے کَرٕنۍ، مےٚ دِ حظ کینٛہہ تام، بہٕ زالَس مرژٕوانٛگَن 10 دِمَس۔ سُہ چھُے دَپان، سُہ چھُس پَران قرآنٕچ آیت۔ اوترے ہوو، ژےٚ ہووُتھ نا، أکۍ نفرن اوس سوٗزمُت وٹٕس ایپس پٮ۪ٹھ تٲویٖز۔ قرآنٕچ چھِ آیت لیٖکھِتھ، یُس حضرت موسیٰ تہٕ حضرت خضر چھُ ونان حضرت موسیٰ، "هذا فراق بینی و بینک۔" اے موسیٰ، وۄنۍ گٔے ژےٚ تہٕ مےٚ جُدٲے، ژےٚ پرٛژھِتھ زیادٕ سوال مےٚ۔ بس یِمن ترٛٮ۪ن سوالن ونے بہٕ معنی، وۄنۍ ہیٚککھ نہٕ ژٕ مےٚ سۭتۍ روٗزِتھ، وۄنۍ چھِ ژےٚ تہٕ مےٚ جُدٲے۔ یہِ کوٗتاہ زِندیٖق آسہِ، یُس أتھۍ آیت کِس ٹُکڑس، "هذا فراق بینی و بینک"، قرآن کِس آیس دۄن بارنٮ۪ن جُدٲے کرنہٕ خٲطرٕ لیکھِ۔ ییٚتہِ چھِ دَپان بدقسمتی سان پیٖرِل أتھۍ۔ فلٲنۍ حظ چھُ پیٖرِل کران۔ یہِ تہِ تھٲیِو نا یاد، جود گرس چھا پیٖر ونان؟ پیٖر اوس شاہ ہمدان۔ بے شک۔ عقل کٔرِو نا پانہٕ تہِ۔ پیٖر اوس شاہ ہمدان، پیٖر اوس شاہ جیلان۔ پیٖرانہِ پیٖر اوس علی مرتضیٰ۔ بوزان چھِوا؟ تُہۍ کس چھِو یہِ ونان؟ لہذا شاہ ہمدانن چھُ اَسہِ کیٛاہ تام بدل درس دیُتمُت۔ بے شک۔ انشاءاللہ أسۍ چھِ کران کوٗشش یتھ خانقاہ شریفس منٛز سُے درس رِوایِو کرنٕچ۔ اللہ تعالیٰ پوشنٲیِن اَسہِ حضرت امین سُنٛد سایہِ۔ ٲخرس پٮ۪ٹھ وۄنۍ کیٛاہ نِیِو توٚبرُک پنُن گرٕ؟ مےٚ چھِ پتہ تۄہہِ گوٚوٕ گرم، مےٚ گوٚو تُہنٛدِ کھۄتہٕ زیادٕ۔ ٲخرس پٮ۪ٹھ کیٛاہ نِیِو وۄنۍ توٚبرُک؟ آز چھُنا شاہ ہمدان سُنٛد دۄہ۔ مےٚ چھُ دِل ونان بہٕ کرٕ ہا شاہ ہمدان سٕنٛدِس أکِس غزلس لفظی ترجمہٕ۔ یہِ گوٚو، یہِ چھُ چہل اسرار۔ کیٛاہ؟ یِم چھِ شاہ ہمدانن 40 غزلہٕ لیچھمٕژ فارسیَس منٛز۔ کَتھ منٛز؟ مےٚ چھِ یہِ غزل واریاہ ٹٲٹھ۔ بہٕ پَرٕ ہا یہِ تۄہہِ نِش شاہ ہمدان سُنٛد۔ تُہۍ وٕچھِو فِکرِ شاہ ہمدان چھُ کیٛاہ۔ آز یہِ چھُ کران وٕنکیٚس وۄنۍ شاہ ہمدان کتھٕ۔ تُہۍ بوٗزِو شاہ ہمدان چھُ کتھٕ کران۔ یہِ چھِ زٮ۪و، گۄناہ گار زٮ۪و میٲنۍ، مگر کلام پرٕ بہٕ شاہ ہمدان سُنٛد۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ در این راه هر که او ثابت قدم نیست، رہِ جانش با اسرارِ قدم نیست۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ فارسیَس منٛز لیوٗکھمُت شاہ ہمدانن۔ کتھ منٛز؟ فارسیَس منٛز۔ دپان، در این راه هر که او ثابت قدم نیست، یتھ معرفت چہِ طریقت چہِ وتہِ منٛز یُس نہٕ ثٲبت قدم آسہِ کینٛہہ۔ درویشن ونان، پیرن نِش گژھن والٮ۪ن ونان، پیرن پانس ونان، یتھ وتہِ منٛز یُس نہٕ رہِ جانش با اسرارِ قدم نیست، تٔمۍ سٕنٛدِس روحس یی نہٕ زٕہٕے تِمن پرٛانٮ۪ن الست بربکم کٮ۪ن سِرن کُن وتھٕے دِنہٕ۔ تِمن سِرن کُن یی تس وتھ دیُن یُس امِکۍ تکلیف وتہِ ہٕنٛدۍ برداشت کرِ۔ دلی کز ملک معنی باخبر شد، در او اندیشهٔ شادی و غم نیست۔ دپان سُہ دل یُس معنی کہِ مُلکہٕ نِش باخبر گوٚو۔ کیٛاہ؟ اکھ گوٚو ظٲہری لفظ، ظٲہری لفظ، ضرب ضربا ضربوا۔ بیٛاکھ گوٚو معنی، ییٚمِس لفظ تہِ پیٚیہِ ؤسۍ، یُس معنی کِس سمندرن ووٚتھ، یُس بدل آولٕنٮ۪ن ووٚتھ۔ دوٚپُن، ییٚمۍ سُنٛد دِل نہٕ تِمن آولٕنٮ۪ن باخبر آسہِ کینٛہہ۔ در او، ہا؟ ییٚمۍ سُنٛد دِل تِمن آولٕنٮ۪ن باخبر آسہِ، تٔمِس منٛز چھُنہٕ نفعُک تہٕ نۄقصانُک خیالٕے روزان۔ سُہ چھُ تیُتھ آولٕنِس منٛز بۄڑان، عشقہٕ آولٕنٮ۪ن منٛز۔ نہ چھُ تٔمِس روزان خوشی ہُنٛدُے خیال آسان، نہ غمکُے خیال آسان۔ لا خوف علیہم۔ تٔمِس دَپان شیخ عبدالقادر جیلانی، سُہ اوس کران بزٲزۍ کار۔ دوٚپُس، نہ حظ پیٖرٕ، دَپان جہاز یُس ژےٚ کپُر ہٮ۪تھ بزٲزۍ ہٮ۪تھ سوٗزُتھ اَپور سمندرس حظ توٚر سُہ۔ دوٚپُن، چلو الحمدللہ۔ کیٛاہ دوٚپُن؟ الحمدللہ۔ خاص خوشیا ہٲوٕن نہٕ کینٛہہ۔ پتہٕ آو بیٛاکھ ودان ودان، دوٚپنس، پیٖرٕ، یُس جہاز بزٲزۍ ہٮ۪تھ سوزیٛاو، سُہ حظ پھوٚٹ سمندرس۔ خۄدا تہِ چھُنہ کانٛہہ؟ کُنہِ ساتن ہیٚکہِ دستگیٖر صٲبُن جہاز تہِ پھٔٹِتھ۔ یاد تھٲیزیو۔ صحیح۔ کیازِ تس تہِ آسہِ خۄدا تعالیٰ سٕنٛز آزمٲیش۔ تیٚلہِ چھُ سُہ بندے خۄدا ییٚلہِ ہۄتھ تہِ رٲضی آسہِ تہٕ یِتھ کٔنۍ اسماعیل ہۄتھ تہِ رٲضی، حسین ہۄتھ تہِ رٲضی۔ یاد تھاو۔ تُہۍ کتھ چھِو اعتقاد ونان؟ کٕمن پٔرِندن چھِو تُہۍ اعتقاد ونان؟ مےٚ چھَنہٕ خبر، بہٕ چھُس تَمہِ نِش بے خبر۔ ہا؟ دوٚپنس، پیٖرٕ، جہاز حظ پھوٚٹ۔ کیٛاہ دوٚپنس؟ دوٚپنس، الحمدللہ۔ أمِس اوس شیخ عبدالرزاق نیٚچوٗ۔ دوٚپنس، مالیا، ژےٚ ووٚنُتھ ہۄتھ تہِ الحمدللہ، یتھ تہِ الحمدللہ۔ دوٚپنس، توٚر تہٕ تس حوالہٕ، پھوٚٹ تہٕ تس حوالہٕ۔ خوشی تہِ تٔمۍ سٕنٛزٕے، غم تہِ تٔمۍ سُنٛد۔ بہٕ چھُس حظ دامن دٲرِتھ۔ یہِ گوٚو مقامِ رضا۔ یس شمس فقیرن دوٚپ، دوٚپُن، مقامِ رضاہس سر مےٚ دورُن، کرتل پھٕڑرِتھ بہٕ درٛاس۔ کیٛاہ؟ اَتہِ چھِ کرتل پھٕٹان۔ مقامِ رضاہُک آہنگ وٕچھِتھ، آہن وٕچھِتھ، تَتہِ درٛاے نہٕ یزید سٕنٛز تلوار پھٔٹ، حسین سٕنٛز گردن پھٔٹ نہٕ کینٛہہ۔ توے چھُ زٕے لفظ، یزید تھا، ہے، حسین یزید تھا۔ سب تٔمِس پھٕٹ پانس گردن تہِ تہٕ کرتل تہِ۔ حسین چھُ آز تہِ سرخ رو، سُہ اوس نیزس پٮ۪ٹھ تہِ قرآنٕے پران۔ بوزان چھِوا؟ یی چھُ شاہ ہمدان اَسہِ وَنان۔ پتہٕ دَپان، بیا در عشق محرم باش زیرا۔ بیا در عشق محرم باش زیرا، ره محرم اندر حرم نیست۔ دَپان، وَلہٕ ساتھا، عشقس گژھ محرم۔ کیٛاہ؟ عشقہٕ کٮ۪ن وتن گژھ محرم۔ گوٚو وٲقف۔ نامحرمن، غٲر محرمن چھی نہٕ گرس منٛز دِوان اژنہٕ کینٛہہ۔ غٲر محرم، اَسہِ زن آسہِ زنان موٚڑ، اَسہِ زن آسہِ بدل کانٛہہ، وۄپر ژۄپر گژھِ نہٕ سیوٚدُے گژھُن أژِتھ کینٛہہ۔ آ، البتہٕ مول اَژِ۔ کیٛاہ؟ مول اَژِ، یہِ چھُ محرم۔ خاندار اَژِ، یہِ چھُ محرم۔ زٔنۍ اَژِ خاندارس نِش، یہِ چھِ۔ غٲر محرمس ما ترٛاین حرم سراہس منٛز اندر؟ یہِ کٔمِس ترٛاین؟ محرمس۔ أمیٖر دپان، عشقس بن محرم، اگر نہٕ محرم بنکھ، تیٚلہِ چھُ غٲر محرمن ہٕنٛدۍ پٲٹھۍ نٮ۪بر۔ وَلہٕ گَریُک بٲژ بَن۔ کیٛاہ؟ گَریُک بٲژ۔ احدیتس۔ احدیت مُلہٕ مایہِ تس سوداگرس۔ تتہِ بن محرم از اندر۔ کیٛاہ از؟ اندر۔ تو ہمچوں قطرہ از دریا جدایی، از آن درِ عرفان در شکم نیز۔ ژٕ چھُکھ قطرٕ مگر دٔریاو نِش جُدا۔ کیٛاہ؟ توے چھُے نہٕ چٲنِس شِکمس منٛز منہِ پھوٚل، مۄختہٕ پھوٚل بنیومُت کینٛہہ۔ پرٛٲنِس لِٹریچرس منٛز اوس اکھ متداول اکھ فلسفہ اکھ، سُہ کاوٕ شُپ چھُنہ آسان سیٚکہِ منٛز، یتھ تِم گاڈٕ کن ونان۔ تِم ییٚلہِ زٕ رلن، تِمن چھِ سیٖپ دپان۔ کیٛاہ؟ سیٖپ۔ صدف۔ ییٚلہِ سُہ کھُلہٕ چھُ، سُہ چھُ آسان، تِم چھِ آسان اصلی زٕ۔ پتہٕ تِم پھٕٹان، نتہٕ چھِ آسان تِم زٕ۔ ییٚلہِ سُہ ٲس وہرٲیِتھ آسہِ نا، تتھ منٛز چھُ آبہٕ قطرٕ گژھان۔ کتھ منٛز؟ تٔتھۍ گاڈٕ کنن منٛز۔ پتہٕ چھُ سُہ وٹنہٕ یِوان، تتھ چھُ اویسٹر دپان۔ پتہٕ چھُ سُہ وٹنہٕ یِوان۔ ییٚلہِ سُہ وٹنہٕ آو نا، تتھ آبہٕ پھٔلِس چھِ اتھ گاڈٕ کنن دۄن وٹنہٕ سۭتۍ اندرٕ پرورش گژھان۔ سُہ چھُ سخت بنان۔ نیبرٕ چھُ سُہ دٔریاوُک قطرٕ، گاڈٕ کن تہِ چھُ دٔریاوس منٛزٕے۔ امہِ زرِ کِنۍ ژاو سُہ اندر، یہِ زوٚد گوٚو بیٚیہِ بنٛد، اتھ منٛز چھُ کیوٚم آسان، سُہ زوٚد گوٚو بیٚیہِ بنٛد۔ اندر یُس آبہٕ قطرٕ اتھ منٛز گوٚو، سُہ چھُ اندرٕ سخت بنان، سُے سخت بٔنِتھ چھُ سُہ لال بنان۔ لال کیٛاہ چھُ آسان؟ آبہٕ قطرٕ۔ یہِ چھُ گژھان سخت۔ کیٛاہ چھُس بنان؟ لال۔ کیٛاہ چھُس بنان؟ امیر دپان، ژٕ تہِ اوس سُہ قطرٕ، مگر وحدت کہِ دٔریاو نٮ۪بر درٛاوُکھ۔ کیٛاہ؟ اگر دٔریاوس منٛزٕے آسہِ ہٮ۪کھ، کتہِ؟ پتہٕ آسہِ ہا گاڈٕ کن، نتہٕ پتہٕ آسہِ مرشد تہِ چھُنہ وحدت کِس دٔریاوس منٛز۔ نہ آسہِ ہاکھ دٔریاو نِش جُدا، نہ آسہِ ہاکھ مرشدس نِش جُدا۔ مرشد کرِ ہی للہٕ کھُل پانس منٛز، یلہٕ ترٛایہِ ہی دٔریاوس منٛزٕے بحیثیت لال۔ ژٕ ژوٚلُکھ دٔریاو نِشی، اوے قطرٕ تہِ ہوٚکھُکھ، کانٛہہ بُنیادٕے روٗزٕے نہٕ۔ دٔریاو روٗد پکان، ژٕ روٗدُکھ نہٕ کُنی۔ ییٚلہِ پیوست روزِ ہا پننِسٕے دٔریاوس سۭتۍ، ژٕ آسہِ ہا کیٛاہ؟ تیٚلہِ آسہِ ہاکھ ژٕ لال۔ اچھا، ٲخری یِم زٕ، بدریائے فنا انداز خود را۔ بس یِم چھِ ٲخری زٕ شعر پرٕ بہٕ وۄنۍ۔ بدریائے فنا انداز خود را، کہ آنجا صورت لا و نعم نیز۔ ولہٕ فنہٕ کِس دٔریاوس منٛز وس۔ کر پنُن پان فنا، کہ آنجا صورت لا و نعم نیز۔ فنہس منٛز نہ چھُ لا تہٕ نہ چھُ نعم، نہ چھُ نہ تہٕ نہ چھُ اوا۔ اوا کیٛاہ گوٚو؟ یُس فنا گژھِ، سُہ کتہِ دَپہِ پتہٕ سمیر صٲب چھُ؟ سمیر صٲبے فنا گوٚو، تیٚلہِ گوٚو سوٗرس تہِ سوٗر۔ عادل صٲبے فنا گوٚو، یہِ کتہِ دَپہِ وۄنۍ انا عادل؟ یہِ دَپہِ انا الحق۔ شیخ منصوٗرن کتہِ دوٚپ انا منصوٗر؟ تٔمۍ کیٛاہ دوٚپ؟ انا الحق۔ دوٚپُن، ییٚلہِ منصوٗرٕے مۄکلیو، تتہِ روٗد سُے یَس روزُن اوس۔ سُے گوٚو لا الہ الا اللہ۔ یِہوٚے چھِ حقیٖقی توحیٖد۔ گویا اتہِ چھُنہٕ اوا تہِ کینٛہہ پننِس وجوٗدس، مگر نہ تہِ چھُنہٕ۔ نہ کیٛاہ گوٚو؟ اگر فنا گژھن وٲلِس یہِ تہِ روٗز خبر کہِ بہٕ گوٚوُس فنا۔ کیٛاہ؟ تیٚلہِ چھُ سُہ پننِس فنہٕ کِس برٛمس منٛز۔ اتہِ گژھِ فنہس تہِ فنا گژھُن۔ کیٛاہ؟ فنا فی الحال گژھِ نہٕ یہِ تہِ روزُن یاد کہِ بہٕ چھُس فنا گوٚمُت۔ اتھ چھِ دپان مقامِ فنا الفنا۔ ییٚتھس فنا تہِ فنا گژھِ۔ تٔتھۍ دوٚپمُت غٲلبن وازٕ محموٗدن، دوٚپُن، گوٚو عاشقن سوٗرس تہِ سوٗر۔ ییٚتہِ سوٗرس تہِ کیٛاہ گژھِ؟ اَسہِ چھِنہ یِہوٚے تعلیٖم۔ خبر مےٚ چھُنہٕ تران فِکرِ یہِ فتوا بٲزی ہٕنٛز تعلیٖم کتہِ آیہِ اَسہِ۔ أسۍ چھِ انشاءاللہ یِمن حل حل مالٮ۪ن ہٕنٛدۍ حل حل اولاد۔ ہتس کتھس تھٲیزیو تُہۍ اکے کتھ۔ پتہٕ کیٛاہ فرماوان حضرت امیر، یہِ بوٗزیو وارٕ۔ ولے نابودِ تو شرط است اینجا کہ ہرگز آفتاب و شب بہم نیز۔ یُس توحیٖد کٮ۪ن آولنٮ۪ن ووٚتھ، تس چھُ نابوٗد گژھُن شرط۔ کیٛاہ؟ کیٛازِ آفتاب تہٕ راتھ ہیٚکہِ نہٕ یکجا ٲسِتھ کِہیٖنۍ۔ ییٚلہِ آفتاب آو، راتھ، ییٚلہِ راتھ آیہِ، آفتاب۔ یا روزکھ ژٕ، نتہٕ روزِ خۄدا، نتہٕ روزِ خۄد، نتہٕ روزِ خۄدا۔ خۄدا چھُ ہمیشہِ، خۄدا چھُ ہمیشہِ، مگر یُس صرف خۄد وٕچھ، سُہ چھُنہٕ خۄدا وٕچھان کینٛہہ۔ یُس خۄدا وٕچھ، سُہ چھُنہٕ تیٚلہِ خۄد وٕچھان کینٛہہ۔ یا آفتابٕے پرٛزلایکھ، تیٚلہِ چھِ راتھ مۄکلاوٕنۍ۔ تیٚلہِ چھِ راتھ، تیٚلہِ چھُ یہِ ہم ہیں ترٛاوُن۔ تیٚلہِ چھُ یِم دعویٰ ترٛاوٕنۍ، چلو میں چیلنج دیتا ہوں، 10 منٹ کے لیے بیٹھو۔ چلو میں چیلنج دیتا ہوں، میرے ساتھ کوئی بات کرو۔ تیٚلہِ چھِ یِم خم ترٛاوٕنۍ۔ بے شک۔ تیٚلہِ اَسہِ چھُ وَنُن، چلو بیٹا، تو ہی جیت گیا۔ ہاے، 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 بے شک۔ بیٹا، تو ہی جیت گیا، ہم ہار گئے، ہم تو پہلے سے ہارے ہوئے ہی ہیں۔ ہائے، ہائے، سبحان اللہ۔ ہم نے اپنے آپ کو بھی ہار لیا ہے۔ ہائے، ہائے، سبحان اللہ۔ یُس نہٕ پنُن پان ہارِ، سُہ زینہِ نہٕ کینٛہہ۔ بے شک۔ ییٚلہِ فرہادن گۄڈٕنیتھ پنُن پان ہور نا، کیٛاہ؟ پتہٕ دپان تٔتھۍ، دپان تٔمۍ فرہادن ادٕ زیٖنۍ شیٖریٖن مُلکہِ ایرانٕے۔ ہاے یُس مےٚ تس سۭتۍ کونہٕ لوگُم تازٕ یارانہٕ۔ گۄڈٕ چھُ راوراوُن پنُن پان۔ بے شک۔ یُس اَسہِ زیننٕکۍ دعویٰ کرِ، مےٚ زیوٗن، مےٚ زیوٗن، مےٚ زیوٗن، تٔمۍ کیٛاہ زیوٗن؟ تٔمۍ زیٖنۍ نفس پرستی، تٔمۍ زیوٗن نہٕ خۄدا کینٛہہ۔ کُس زینہِ تس؟ زالہٕ کُس لاگہِ رازٕ ہٲنزس؟ چھِ لۄکٕٹ کتھ۔ مولانا روٗمس تہِ مدینس پٮ۪ٹھ فتوا۔ سُہ دپان، سٲنۍ ہمت چھنہٕ یہِ، مریٖدن پتہٕ پتہٕ پھیرو تہٕ مریٖد لاگہوکھ زالس۔ گام پتہٕ گام آسہِ حٲرٲنی، مےٚ سۭتۍ کُس کُس پکہِ۔ اَسہِ چھا یی کرُن؟ یزداں بہ کمند آور اے ہمت مردانہ۔ اگر مردن ہٕنٛز ہمت چھے، زال تراو، خداے لاگُن زالس۔ اتھ کرن مےٚ، دپن، أمۍ کیٛاہ دوٚپ خداے، یہِ دٔپۍزیو مولانا یہِ روٗمس، یزدان چھِ دپان خدایس۔ یزدان، وۄنۍ ما چھُ فارسی تہِ، بہٕ دپہو لہذا ترجمہٕ تہِ اتھ یورے۔ یزدان بہ کمند آور، یزدان أنۍ ہُن کمندِ منٛز۔ اے ہمت مردانہ، اے مرد سٕنٛدِ ہمت والیا، گژھ تراو زال، کمندس لاگُن یزدان۔ یہِ چھُ دیوانِ شمس تبریزس منٛز مولانا یہِ روٗم ونان۔ بے شک۔ چھس دیوان پنٕنۍ، مگر تیوٗت گوٚو فنا، پننہِ کتابہِ تھووُن مرشد سُنٛد ناو۔ بے شک۔ بوزان چھُوا؟ تٔتھۍ دوٚپ علمدارن، یہِ کُس کرِ، ییٚمۍ گۄڈٕنیتھ زٮ۪و تالس لٲج۔ سبحان اللہ۔ ذِکرِ حق کرن والے زٮ۪و رازٕ ہٲنز یی زالس کُن۔ اَسہِ چھِ یِہے تعلیٖم۔ لہذا تُہۍ کٔرِو سٲری اعلان، ہم ہار گئے۔ ہمیں پتا ہے ہم کس معنی میں ہار گئے۔ اور جب ہار گئے، انشاءاللہ جیت گئے۔ ہم فنا ہو گئے۔ جب فنا ہو گئے تو بقا پا لی۔ کیونکہ جو باقی رہا وہ فانی ہی فانی ہے، جو فنا ہو گیا وہ باقی ہے۔ باسان چھُ اکھ، مگر آسان چھُ یہِ بیٛاکھ۔ بوزان چھُوا؟ ٲخری شعر کیٛاہ دَپان شاہ ہمدان؟ یہِ بوٗزیو وارٕ، یہِ چھُس بہٕ اکثر پران۔ تُہۍ چھِو دَپان، یہِ کَتہِ چھُ آسان یہِ اَنان؟ بہٕ چھُس یہِ ییٚتی اَنان۔ شاہ ہمدان سُنٛد ٲخری شعر دَپان، یہِ چھِنا وۄنۍ وَتھ، کۄس؟ فنا۔ پتہٕ بقا۔ یہِ چھِنا وَتھ؟ یِم عشقٕنۍ آولٕنۍ چھِنا وَتھ؟ اَتہِ گژھِ نا محرمٕے ہوت گُزر؟ نامحرم ما گژھِ اَتہِ؟ مگر شاہ ہمدان کیٛاہ وَنہِ پانَس دَپان؟ دَپان چھُس علی۔ علی گوٚو شاہ ہمدان۔ ہم نام را بنگر کہ جز او۔ علی ہم نامس کُن وٕچھزِ۔ ہم نام کُس چھُس؟ علی مرتضیٰ۔ علی، اتھ وتہِ منٛز کس کُن وٕچھزِ؟ شاہ ہمدانا، شاہ مردانس کُن وٕچھزِ۔ شاہ ہمدانا، شاہ مرتضیٰ ہس کُن وٕچھزِ۔ کہ جز او کہ تس ورٲے۔ کیٛاہ؟ تس ورٲے۔ بہ اللہ و محمد رہبرم نیست۔ اتھ طریقت چہِ وتہِ منٛز چھُم نہٕ تس حیدرِ کرارس ورٲے اتھ طریقت چہِ وتہِ منٛز بیٚیہِ پیٖرا کانٛہہ، مرشدا کانٛہہ۔ توے چھِ أمِس شاہِ ولایت۔ تہٕ علی ثانی دپان، بہٕ چھُس علی اولس مرید۔ پیٖر چھُم حیدرِ کرار۔ پیٖر چھُم حیدرِ کرار۔ اوے دپان شاہ ہمدان، دپان ییٚلہِ الستہٕ کٮ۪ن بازرن منٛز بوٗزُم، مستمع گوٚوُس احمد مختارس نِش، مگر ظہوٗر لوٚبُم حیدرِ کرارس نِش۔ ییٚلہِ کٲشرٮ۪و أمِس، وۄنۍ تھٲیِو ٲخری کتھ یاد، بس مےٚ مۄکلو۔ ییٚلہِ کٲشرٮ۪و أمِس ووٚن علی ثانی، کٔمِس؟ گوٚو کٲشرٮ۪ن چھُ کیٛاہ تامَتھ نظرن تل۔ ییٚلہِ اول نظرن تل آسٮ۪کھ، تیٚلے چھُ ثٲنی۔ مثالہ دِژیَس تس سۭتۍ یس سۭتۍ شوٗبٮ۪کھ۔ یہِ چھُنہٕ صرف امہِ موٗجوٗب أمِس چھُ ناو رلان۔ اگر یِم دَپن ہوٚتہِ علی، ییٚتٮ۪ن علی ناو رلان، مےٚ دیٖزیو معٲفی، سُہ گوٚو تیٚلہِ نفاق۔ یِمو چھُ تیٚلہِ بٔلۍ رلومُت۔ ہُتہِ تہِ لولو رلومُت، ییٚتہِ تہِ لولو رلومُت۔ یہِ چھُنہٕ صرف قٲفیہِ رلُن، یہِ چھُ معنی رلُن، یہِ چھُ حقیٖقت رلُن۔ یۄس حقیٖقت ہوٚتہِ چھِ، شاہ ہمدان چھُ دپان، مےٚ چھے تٔتھۍ کُن نظر۔ ژےٚ ورٲے چھُم نہٕ تتہِ رہبرا بیٚیہِ کانٛہہ۔ اوے چھُ یہِ علی ثٲنی۔ اوے چھُ یہِ علی ثٲنی۔ وۄنۍ ییٚلہِ اَسہِ علی علی کوٚر، کیٛاہ؟ علی علی کوٚر۔ تَمیُک مطلب کَتہِ گوٚو ٹاٹھیو کہِ اَسہِ کوٚرُے نہٕ ابوٗ بکر ابوٗ بکر؟ تَمیُک مطلب کَتہِ گوٚو یہِ؟ تَمیُک مطلب گوٚو اَتہِ، بہٕ دَپہٕ ییٚتھَنَس، اَتھ چھُ واریاہ اعتراض۔ بہٕ دَپہٕ ییٚتھَن منصوٗر صٲبا، منصوٗر صٲبا۔ مےٚ چھُ منصوٗر صٲبَس نِش یہِ وٕنکیٚنَس چھُس بہٕ منصوٗر صٲبَس سۭتۍ یہِ کَتھ کَران۔ عادل صٲبا، ژےٚ کیٛازِ گژھی ہتک ہے؟ ژےٚ چھُے میون بغض، ژٕ چھُکھ وَنان منصوٗر صٲبا، منصوٗر صٲبا۔ اَمیُک مطلب کَتہِ گوٚو مےٚ چھُ چون بغض؟ وٕنکیٚس چھِ کَتھ ییٚمۍ سٕنٛز چَلان، بہٕ چھُس أمۍ سٕنٛزٕے کَتھ کَران۔ وۄنۍ پھیوٗرُس بہٕ عادل صٲبَس کُن۔ عادل صٲبا، عادل صٲبا، یِتھ کٲٹھۍ چھِ دٔلیٖل۔ منصوٗر صٲبا، ژےٚ کیٛازِ چھُے ملال گژھان؟ ژےٚ چھُے میون بغض۔ بہٕ وٕنیُک تام ژےٚ سۭتۍ کَتھ اوسُس کران۔ أکۍ سُنٛد ذِکِر مطلب گوٚو نہٕ بیٚیہِ سُنٛد بغض۔ سُہ چھُ تِمن آسان یِم یہِ ونان چھِ۔ الحمدللہ رب العالمین۔ چراغ و مسجد و ابو بکر و عمر عثمان حیدر۔ گوٚو ٲخری درس خانقاہ یِہوٚے دٔلیٖل انشاءاللہ۔ صلی اللہ علی۔